یا اللہ، یتھ مجلس سوز پننہِ رحمت۔ پروردگارا، یہِ مجلس کر مجلس نورانی، یہِ مجلس کر مجلس رحمانی۔ یا اللہ، حاضرینن ہٕنٛدۍ حاجات تھاو روا۔ پروردگارا، بیمارن بخش شفا۔ یِم مجلس منٛز بیمار، ہسپتالن منٛز زیر علاج بیمار، حسن آبادس منٛز بیمار، أمِس صاحب نظرس چھُ بوے بیمار۔ خدایا، شفیع جی جناب عباس علیہ السلام، تمام بیمارن بخش شفا۔ آغا صاحبس بخش شفا۔ پروردگارا، یتھ جماعتس کر راشد رفا کر۔ بزرگ تھاوُن با صحت و سلامت۔ بے روزگار جوانن کر روزگار عطا۔ طالب علم کر کامیاب۔ شفیع مے پوتر موج جناب زہرا سلام اللہ علیہا۔ پروردگارا، پرٛٮ۪تھ پوتر مٲلِس، پوتر ماجہِ مہربٲنی سان تھاو پوتر سایہِ بہار۔ کورِ مالٮ۪ن کر احسان پردٕ پوشی۔ خدایا، یِمن بۄچھِ خٲلی، شفیع سیانا خٲلی، منظور جناب علی اصغر علیہ السلام سُنٛد۔ ییٚمے دۄہ کہِ برکت، ییٚمے مجلس ہٕنٛدِ برکت کٔرٕکھ اولاد صالح عطا۔ خدایا، اَسہِ کر حج بیت اللہ روزی، 14 معصومن ہٕنٛز زیارت نصیب۔ پروردگارا، بپاس حضرت عباس علیہ السلام، ییٚمہِ وبا نِش کر آزاد، ییٚمہِ وبا نِش کر آزاد، ییٚمہِ وبا نِش تھاو محفوظ۔ دُنیہکِس یتھ یتھ کوٗنس منٛز امام حسین عزادار وٕنکیٚس عزادٲری برپا کران۔ خدایا، وٕنکیٚس چھِ دُنیاہس سارنٕے اَسے پٮ۪ٹھ نظر۔ خدایا، وٕنکیٚس چھِ مرکزِ نظر أسی۔ حضرت عباس نہِ پاس پرٛٮ۪تھ أکِس عزادارس کر رٲچھ تہٕ رفاقت۔ ییٚمہِ وبا نِش تھاوُکھ محفوظ۔ علماء کرام تھاوُکھ محفوظ۔ ذاکرین تھاوُکھ محفوظ۔ تہٕ جناب زہرا سٕنٛدِ پاس یہِ سٲنۍ ادنا عزادٲری کٔرِو قبوٗل۔ خدایا، اتھ چھُنہٕ کانٛہہ شک، اسہِ گٔے گۄناہ، توے گٔے أسۍ یِہنٛدِ رحمت نِش محروم۔ پروردگارا، یہِ چھُ بارگاہ فاطمہ زہرا۔ اگر وُنیُک تام بوٗزُتھ نہٕ، اگر وُنیُک تام سون دعا بوٗزُتھ نہٕ، یہِ چھُ ناو محرم، وٕنکیٚس چھَنا دۄکھ فاطمہ زہرا۔ اَسہِ اوس یہِ تمنا، أمِس پوٚتُر ماجہِ دِمو تسلی أسۍ پوٚتُر دۄکھس۔ مگر یِہوٚے چھِنہٕ أسۍ ہٮ۪کان تسلی تہِ دِتھ۔ خدایا، یہِ چھےٚ زہرا یہِ مرضی۔ أسۍ حقیٖر چھِ واسطہ سُنٛدٕے دِوان۔ اَسہِ کر تہٕ وبا نِش آزاد۔ اَسہِ کر تہٕ امام حسین عزادٲری توفیق عطا۔ وبرکت صلوات۔ پروردگار سُنٛد حمد و ثنا، ییٚمۍ یتھ عظیٖم امام بارس منٛز استاد سپدنُک توفیق دیُت۔ حالات چھِ تۄہہِ سارنٕے مدِ نظر، تُہۍ چھِو میانہِ کھۄتہٕ زانان۔ سورُے دُنیا چھُ وٕنکیٚس اتھ مہلک وباہس منٛز مبتلا۔ تہٕ أتھۍ منٛز آو یہِ ماہِ محرم، یُس سانہِ خٲطرٕ بوٚڑ مُشکِل تہِ چھُ، بوٚڑ امتحان تہِ چھُ۔ مگر أسۍ چھِ ولایتی، اَسہِ چھِ رہبر زِندٕ، یِم اَسہِ قدمس قدمس پٮ۪ٹھ رہبری چھِ کران۔ تِمو فرموو، عزادٲری چھِ سانہِ ایٖمانُک حصہٕ، اَمہِ ورٲے چھِ أسۍ ناقص۔ مگر یِم زن حالات چھِ، یِم چھِ رژھِ ہنا نوزُک۔ تِمو فرموو، لہذا عزادٲری تہِ گژھِ برپا، تہٕ یہِ یِم زن طبی عملہٕ ہدایات چھِ دِوان، تِمن ہٕنٛز تہِ گژھِ رعایت۔ تاکہ أزچو مجلسو منٛز نیرِ پیغام، یِم چھِ باشعوٗر عزادار، یِمو چھُ کربلا منٛز یِہوٚے درس روٚٹمُت، یِمو چھُ کربلا منٛز یِہوٚے سبق روٚٹمُت کہ یِم اگر از امام حسین نِس شہادتس مناوان چھِ، تمیُک مقصد اوس ولایت، توے چھِ وقت کِس ولی سٕنٛدِس فرمانس لبیک کران۔ بیٚیہِ سورُے دُنیا چھُ أتھۍ بٮ۪مارِ سۭتۍ لڑان۔ أتھۍ منٛز دیُت رہبر مراجع کرامو یا سید علی سیستانی تِمو دیُت فتوا کہِ عزادٲری کٔرِو یِتھَے کٔنۍ، یِتھ کٔنۍ تۄہہِ یہِ طبی عملہٕ چھُ وَنان۔ اَمہِ سۭتۍ میوٗل تشہیٖر کربلاہَس۔ کیٛازِ سورُے دُنیا چاہے مُسلمان یا غیر مُسلمان، تِم ٲسۍ أتھۍ پیاران، یِم کِتھ کٔنۍ کرن عزادٲری۔ تہٕ یِمن یہِ فتوا، یہِ رہبرن ہٕنٛدِ ہدایت، یہِ بنیو اکھ سُہ چیٖزا ییٚمہِ سۭتۍ زیادٕ تشہیٖر لوٚگ عاشورہس تہِ، امام حسین شہادتس تہِ۔ لہذا أسۍ چھِ اَتھ حُکمس لبیک کران۔ کیٛازِ اگر أسۍ اَتھ حُکمس لبیک کرو، یِہوٚے گوٚو کربلاہس لبیک کرُن۔ ہاں، وۄنۍ چھِ پننس آمُت، اتھ چھُنہٕ شکٕے کانٛہہ۔ مگر وۄنۍ یِتھَے کٔنۍ وَدو، اکھ ؤریا وَدو یِتھَے کٔنۍ۔ خدایا شفیع چھے حضرت زہرا سلام۔ سون سمع کر قبول۔ رژھِ ہنا کٔرِو یتھ آواز کم، جگر پنہِ رژھِ ہنا۔ تہٕ یاد وولٕے تُل بہٕ وٕنکیٚس، اگرچہِ مےٚ اوس ییٚمہِ دۄہ آسان پرٛٮ۪تھ ساتہٕ نایاب مضموٗن۔ تہٕ وٕنکیٚس تُہۍ تہِ کتھ اندازس منٛز ووٚنوٕ، بہٕ تہِ کتھ چھُس تہٕ گژھِ نہٕ انصاف دیُن۔ لہذا یاد وولٕے پرٕ بہٕ، کیٛازِ مےٚ چھِ وۄنۍ یہِ پھٹنس آمٕژ، یُتھ زن سٔمِتھ گِریہ کرو تہٕ یہِ مجلس بنہِ انشاءاللہ اَسہِ شفیع، جلدی گژھو ییٚمہِ وبا نِش آزاد۔ آغاز کرو رسول خدا سٕنٛدِ مولد بلند صلوات سۭتۍ۔ اللهم صل على محمد رژھِ ہنا چھِ چینج آمٕژ۔ تَمہِ حساب ییٚلہِ مِصرٕ أسۍ وَنان ٲسۍ، تُہۍ ٲسِو ہاوان اَتھٕ سۭتۍ۔ وٕنکیٚس ہٲیِو نہٕ تُہۍ کِہیٖنۍ۔ وٕنکیٚس ہاوٕ بٕے سورُے، تۄہہِ چھُ آواز یٲژ، یُتھ نہٕ یہِ ڈَلہِ کِہیٖنۍ۔ ؤنِو جناب سٕنٛز عٲلی جناب سٕنٛز۔ براند گٔے مل کرن۔ براند سجدگاہ فالک سجدگاہ۔ پاک مہربان، نقش پاک۔ نبی سٕنٛدِ لولہٕ مُترِو نہ زبان ظلم عٲلی پانے۔ بہتر چھُ کمزوری۔ ژٕ کیٛازِ چھُکھ نہ تور سجاستان آسمانن آیا تھووُتھ آسمان۔ نقش پا مہربان، نقش پا۔ ظلم علی پاناے۔ تس گٔے ناو، کس سٕنٛدِ ناوٕ؟ رسول خدایہِ سٕنٛدِ ناوٕ۔ تس گٔے ناو سنگِ کھار منٛز موسیٰ، سنگِ کھار منٛز۔ سٲری ونو، بہہ نہر درٛایے، بہہ نہر۔ تس از سکھِ سما، تس از سکھ۔ سٲری ونو درٛایے ملک نو خدایا، یہِ نعتِ درخواست کوٚر۔ ژٕ چھُکھ پانہٕ نبی سُنٛد نعت خوان، یا اللہ، تس دِ پتھ، سون پتھ کر قبوٗل۔ خدایا، ییٚمِس حاجتہ تٔمۍ پتہٕ یہِ نعت پوٚرُن اَسہِ سۭتۍ، چاہے کٲنٛسہِ بَڑِ پوٚر، چاہے کٲنٛسہِ رَسہٕ رَسہٕ پوٚر، اَمہِ کہِ برکت کَرُن حاجت روا۔ بارگاہِ رسالتٕچ عظمت، یہِ سون مرثی نگار منشی صفدر، خدا کٔرنس تُہنٛد سٕنٛدٮ۪ن امواتن سان غریق بحر۔ یِہوٚے عظمت رسالت، مقام جناب رسول خدا صلی اللہ علیہ وآلہ وسلم ویژھناوان، فرماوان، یُس ٹٲٹھِس نبی سُنٛد آستان چھُ، تتھ آستانس یۄس برٛانٛدٕ کٔنۍ چھِ، سۄ برٛانٛدٕ کٔنۍ چھِ ییٖژاہ اعلیٰ کہِ عرشِ اعلیٰ چھُ تتہِ ادنیٰ بنان۔ تمام فلک چھِ تتھ برٛانٛدٕ کنہِ سجدٕ کران۔ تمام ملائک چھِ تتھ آستانس پٮ۪ٹھ یِتھ سر جھکاوان تہٕ فیوضات تہٕ رحمت حٲصِل کران۔ ممکن چھُ تُہۍ ؤنِو مور، نہ حض، سجدٕ چھُ خدایس۔ تِم کِتھ کٔنۍ چھِ اتھ رسول اللہ سٕنٛدِس آستانس سجدٕ کران؟ مومنین، بہٕ چھُس بہتر زانان، سجدٕ چھُنہٕ یِہوٚے یُس سجدٕ أسۍ کران چھِ، یہِ ڈٮ۪کہٕ چھِ خاکس پٮ۪ٹھ ترٛاوان، بلکہِ سجدٕچ یۄس گوٗنٛج چھِ، سجدُک یُس حقیٖقت چھُ، سُہ چھُ یہِ کہِ ییٚمِس برونٛہہ کنہِ ژٕ سر جُکاوکھ، ژےٚ گژھی تسٕنٛدِ عظمتُک، تسٕنٛدِ اعلیٰ آسنُک یقیٖن آسُن۔ خوب، اگر کانٛہہ خۄدایس برونٛہہ کنہِ سر چھُ جُکاوان، مگر خۄدا صٲب چھُنہٕ زانان اعلیٰ، خۄدایس چھُنہٕ زانان معبوٗد، تٔمۍ سُنٛد سجدٕ چھا صحیح؟ صحیح چھا؟ نہ۔ کیٛازِ چھُنہٕ صحیح؟ کیٛازِ مقصد یہِ سجدٕے چھُنہٕ۔ لہذا یُس یہِ ونان چھُ سجدٕ گاہ، اَمیُک معنی چھُنہٕ یہِ کینٛہہ تِم چھِ سجدَے کران، نہ۔ یعنی تِم چھِ اعتراف کران پروردگارن کۭژاہ عظمت چھےٚ ٹٲٹھِس نبیَس عطا کٔرمٕژ۔ ژٕ چھُکھ خۄدایَس سجدٕ کران، کیٛازِ چھُس کران؟ اگر تُہۍ تہٕ بہٕ وَنو مُختٔلِف معنی آسہِ، نہ بہٕ وَنہٕ تَس معنی یُس زَن عٲبدَن ہٕنٛز زیٖنت چھُ، فخر العابدین جناب امیر المومنین علی ابن ابی طالب علیہ السلام۔ تس ییٚلہِ پرٛژھُکھ، تُہۍ کیٛازِ چھِو خۄدایس سجدٕ کران؟ تٔمۍ جنابن کیٛاہ فرموو؟ بہٕ چھُس سجدٕ کران اَوَے، کیٛازِ بہٕ چھُسن خۄدا لایق عبادت زانان۔ اَمہِ مطلب گوٚو، ییٚلہِ أسۍ سجدٕ چھِ کران، اَتھ کیٛاہ چھُ معنی؟ ییٚمِس خۄدایس کران چھِ، سُہ چھُ اَتھ لایق، یہِ چھُ تس شانہِ شایان، سُہ چھُ معبوٗد تہٕ بہٕ بنس عبد۔ لہذا ییٚلہِ فلک چھِ سجدٕ کران نبی سٕنٛزِ نیرِ، ملک چھِ سجدٕ کران نبی سٕنٛزِ نیرِ، یِم چھِ یہِ زانان، یہِ چھےٚ یِہوٚے نیٖر، ییٚمہِ برکت اَسہِ وجوٗد میوٗل۔ اور ییٚلہِ یِم اتھ چیٖزس اعتراف چھِ کران، یِمن چھُ رضایہِ خۄدا تہِ حٲصِل گژھان، رضایہِ نبی تہِ حٲصِل۔ توے فرموو، تِم ملک آسن یا تِم فلک آسن، تِم چھِ اتھ آستانس پٮ۪ٹھ یِوان۔ امہِ آستان چہِ برٛانٛدٕ کنہِ کیٛاہ کران؟ سجدٕ کران، بوسہٕ کران۔ تمہِ پتہٕ فرمان مقام جناب رسول خدا صلی اللہ علیہ وسلم۔ فرمان، اگر ژٕ یژھان چھُکھ عرش عظیمس پٮ۪ٹھ کیٛاہ رسول خداے سٕنٛدِ عظمتٕکۍ آثار وٕچھِنۍ، تیٚلہِ وٕچھ۔ دپکھ، زوٗن وٕچھِتھ کیٛاہ نیرم، آفتاب وٕچھِتھ کیٛاہ نیرم؟ یہِ مرثی نگار ونان، زوٗن یۄس چھے، آفتاب یُس چھُے، یہِ چھُ نبی سٕنٛدٮ۪ن قدمن ہُنٛد نقشہِ مبارک۔ ییٚتہِ قدمن ہُنٛد نقش مثلِ آفتاب آسہِ، تسٕنٛز ذاتِ مبارک کۭژاہ عظیٖم آسہِ۔ فرمان، تُہُنٛد سنگِ آستان، تِہنٛدِ آستانٕچ کٔنۍ تھووُتھ آسمانن عیان۔ دوٚپُن، اَمیُک تھزرا کیٛاہ تھووُتھ آسمانن برٛونٛہہ کنہِ، کہِ اَمہِ برٛانٛدِ کنہِ ہٕنٛدِس تھزرس برٛونٛہہ کنہِ چھِ آسمان تہِ سرنگوٗن، تِم تہِ چھِ سر جُکاوان۔ مراد چھُس یی کہِ چاہے آسمان چھُ یا چاہے آسمانس پٮ۪ٹھ ستارٕ چھِ، یِمن چھُ خۄدایَن وجوٗد دیُتمُت، بابرکت۔ انشاءاللہ گژھِ یہِ برکت سون سمجھ تہِ گژھِ قبوٗل۔ اَمہِ پتہٕ دُبارٕ یُس تۄہہِ بہتریٖن کوٚروٕ، تُہنٛدِ ناوٕ سنگِ کھارٕ منٛز موسیٰ ہس 12 نہرٕ درٛایہِ۔ ییٚلہِ جناب موسیٰ علیہ السلام درٛاو پنٕنۍ جماعت ہٮ۪تھ، پتہٕ چھُ پکان کنہِ مٲدانہٕ مٔنٛزۍ۔ یہِ جماعت رُکییس بنی اسرائیل مٔنٛزۍ۔ دوٚپس، "اَسہِ حض لٔج ترٛیش۔" جناب موسیٰ علیہ السلام چھُ وَنان، "برٛونٛہہ پَہَن پٔکِو، یہِ چھُ کنہِ مٲدان، ییٚتہِ چھُنہٕ آبُک انتظام کِہیٖنۍ، برٛونٛہہ پَہَن پَکو، بُتھِ آسہِ۔" یِمو دوٚپُس، "نہ، ژےٚ تُلِتھ أسۍ پانَس سۭتۍ، سٲنۍ ذِمہٕ وٲری چھےٚ ژےٚ، أسۍ پَکوے نہٕ اَکھ قدم۔" جناب موسیٰ علیہ السلام چھُ وٕچھان یِمَن کُن، تانۍ آو جبریٖل امیٖن۔ عرض کوٚرُن، خۄدا چھُ سلام وَنان، یا نبی اللہ، دَپان چھُ، غم مہٕ بٔرِو۔ تیٚلہِ کیٛاہ کٔرِو؟ تُہۍ تُلِو آسہٕ، مگر گۄڈٕ ہیٚیِو نامِ رسول خۄدا۔ تُہنٛدِ ناوٕ، رسول اللہ سٕنٛدِ ناوٕ، سنگِ کھارٕ منٛز، اَمہِ کنہِ منٛز 12 نہرٕ درٛایے، آبچہِ 12 نہرٕ گٔے جٲری۔ ییٚلہِ زن علماء ونان، گۄڈٕ گٔیے اَکٕے نہر جٲری۔ 11ن ہٕنٛز کیٛازِ پیٚیہِ ضروٗرت؟ کیٛازِ اتھ جماعتس منٛز ٲسۍ 12 قبیٖلہٕ۔ تِم ٲسۍ دَپان، نہ، اَسہِ گژھِ آسٕنۍ الگ الگ آبٕچ نہر۔ أکسٕے نہرِ جمٲعت ٲسۍ، مگر یورٕ چھُ رہبرا، یہِ چھُ سوٗزمُت پروردگارن، دوٚپُن، غم نہٕ کینٛہہ، اَکے کنہِ منٛز گٔے 12 نہرٕ جٲری۔ آیت اللہ مکارم شیرازی تفسیرس منٛز فرماوان، ییٚلہِ رہبر آسہِ صحیح، یہِ چھُ 12ن تہِ کُنی بناوان۔ دپان، مرحبا ٲسِن یتھ قومس، یِمن چھُ خداین 12 رہبر، 12 امام سوٗزمُت۔ توے درٛایہِ 12 نہرٕ تہٕ جناب موسیٰ علیہ السلام فرمان، چیٚیِو سا ترٛیش۔ مگر ببرکتِ جناب رسول خدا۔ تہنٛدِ ناو سنگِ کھار، تہٕ لفظ کوٚرُن کھار استعمال۔ کیٛازِ کنٮ۪ن تہِ چھِ قٕسم۔ کینٛہہ کنہِ اگر آبس منٛز تھاوو، تِم چھِنہٕ آب چٮ۪وٲنی۔ کینٛہہ کنہِ چھِ تِم اگر آبس منٛز تھاوو، تِم چھِ آب چٮ۪وان۔ اور یُس یہِ سنگِ کھار چھُ، اتھ تہٕ آبس چھُنہٕ کانٛہہ تعلقٕے، بلکہِ آب تہٕ یہِ کٔنۍ، یِم چھِ پانہٕ ؤنۍ اکھ أکۍ سٕنٛدۍ ضد۔ اکھ أکۍ سٕنٛدۍ ضد چھِ یِم۔ مگر ییٚلہِ نبی معجزٕ چھُ ہاوان، سُہ کیٛاہ چھُ کران؟ دۄن چیٖزن اگر ضد آسہِ، معجزٕ سۭتۍ چھُ دۄن چیٖزن اتحاد گژھان۔ ییٚتٮ۪تھ ژےٚ علم تہٕ ساینس چھُے ونان ناممکن چھُ امہِ کنہِ منٛز آب نیرُن، تتٮ۪تھ چھُ اکھ پیغمبر بیٚیِس پیغمبر سُنٛد ناو ہٮ۪تھ امہِ پروردگارا، شفیع چھُ یِہوٚے عظمت وول نبی۔ سٲنِس حالس پٮ۪ٹھ کر رحم۔ تہٕ اَسہِ تہِ کر رحمت سۭتۍ مالا مال۔ بیٛاکھ درخواست پَرٕ بہٕ۔ ہیٚکِو ما؟ انشاءاللہ چھِ آرام سۭتۍ سٲری مومن۔ حضرت زہرا کٔرِن تُہنٛدٮ۪ن گرن رٲچھ تہٕ رفاقت۔ ٹھیٖک، وبا چھُ مگر پریشان مہٕ روٗزِو، مطمئن روٗزِو۔ کیٛازِ أسۍ چھِ تِمن سۭتۍ وابستہٕ، یِمو چھِ کمن کمن ہٕنٛز پریشٲنی دوٗر۔ انشاءاللہ سٲنۍ پریشٲنی تہِ کرن دوٗر۔ اَمہِ خٲطرٕ ییٚمہِ بارگاہ زہرا منٛز نبی سٕنٛدِس روضس تام بُلند صلوات۔ ؤنِو حض یہِ لعلِ بدخشان سپنے یتھ کنہِ کُن سُہ آفتاب، یتھ کنہِ کُن۔ سٲری ونان نا، ترٛاوِ ہے نگاہ، ترٛاوِ ہے نگاہ۔ ژور بند پٔرِتھ ییٚلہِ اَتھ ترجمہٕ چھُ گژھان، توٚتام چھِ ژور بند آسان مٔشِتھ گٔمٕتۍ۔ تَوَے یُتھُے بند پَرو تہٕ یوٚت یوٚت ترجمہٕ یَتھ ضروٗرت آسہِ۔ سپنہِ ہے لعلِ بدخشان۔ لعل و جواہر تِمو منٛز چھُ اکھ لعلِ بدخشان، یُس کیٛاہ چھُ آسان؟ نوٗرٲنی چھُ آسان، روشن چھُ آسان۔ فرمان، یتھ کنہِ کُن سُہ آفتاب، آفتاب ووٚنُن کس؟ جناب رسول خدایس۔ یتھ کنہِ کُن رسول خدا نگاہ کرِ ہے، سۄ کٔنۍ ٲس نہٕ کٔنۍ روزان، سۄ ٲس قۭمتی مۄکتس منٛز تبدیل گژھان۔ یہِ کیٛاہ چھُ کٔنۍ ووٚنمُت؟ کٔنۍ مطلب یہِ ہٮ۪کو اِنسانَس ؤنِتھ۔ ژٕ دِکھ کُنہِ جایہِ اِنسان تہٕ کُنہِ جایہِ کٔنۍ۔ چونکہ أمِس چھُنا موضوٗعی، أمِس چھِ کٔنۍ وَنٕنۍ۔ یہِ چھُ گاہے پننِس پانَس کٔنۍ وَنان، گاہے اِنسانَس کٔنۍ وَنان۔ یِہوٚے چھِ شٲعری، یِہوٚے چھُ کمال تہِ۔ دوٚپُن، مُمکِن چھُ، اگر ژےٚ منٛز مٲلۍ پھٔتۍ رسوٗل آسہِ نہٕ یا مٲلۍ پھٔتۍ اِمام آسہِ نہٕ، ژٕ چھُکھ کٔنۍ۔ مگر اگر ژےٚ منٛز مٲلۍ پھٔتۍ رسوٗل یِیہِ، مٲلۍ پھٔتۍ اِمام یِیہِ، ژٕ چھُکھ نۄقطہٕ تہٕ گوہر۔ تہٕ اَمہِ خٲطرٕ چھُو تۄہہِ زیٚوِ پٮ۪ٹھ کۭتیاہ صحابہٕ صٲب چھِ اَتھ دربارس منٛز، کہِ یِم ییٚلہِ نبی سٕنٛدِس دربارس منٛز آے، تِمن ٲس نہٕ پہچانٕے کانٛہہ۔ مثال، بلال حبشی، یہِ اوس غلام، ییٚلہِ جناب رسول خداین وُچھ، أمۍ ژھُن مٲلِک أمِس سۭتۍ ناروا سلوٗک کران۔ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سُنٛد دِلہِ مُبارک۔ یہِ گوٚو، یہِ وُچھِتھ سٮ۪ٹھاہ، یہِ فِکر منٛد۔ أمِس گوٚو نہٕ برداشت۔ کیٛازِ؟ گۄڈٕنِچ کَتھ کہِ یِم چھِ اِنسٲنیتٕکۍ دوست تہٕ اِنسٲنیتٕکۍ علم بردار۔ اَمہِ پتہٕ کیٛاہ کوٚر؟ ٹٲٹھۍ نبی أنۍ دِتۍ أمِس مٲلِکَس پونٛسہٕ تہٕ بلال حبشی کرنووُن آزاد۔ دوٚپُس، گژھ، ژٕ چھُکھ وۄنۍ آزاد۔ مگر بلال حبشیَن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ چھُنہٕ آزاد گژھُن کینٛہہ، میٲنۍ آزٲدی چھِ ییٚلہِ بہٕ تۄہہِ سۭتۍ روزٕ۔ اوٚتام چھُ یہِ اکھ سیاہ حبشی تہٕ بیٚیہِ چھُ غلام۔ وۄنۍ آو بیٚیہِ غلٲمی منٛز، مگر کس ہٕنٛزِ؟ رسوٗلِ خۄداے سٕنٛزِ۔ مگر اَتہِ کِس غلٲمی أمِس، یہِ بنیو دیٖنُک نیوٗ بادشاہ۔ دوٚپنس، یۄس گۄڈٕنِچ اذان گژھِ، سۄ گژھِ چانے آوازِ تہٕ چانے دہانہِ گژھٕنۍ یا بلال۔ علامہ اقبال ییٚلہِ مُسلمانن چھُ نظر ترٛاوان، پتہٕ چھُ ونان یہِ کتھ ضمنن پیوٚم یاد، دپان چھِ، رہ گئی رسمِ اذان۔ ییٚلہِ چھِ بانگ پران، بانگ پرنُک رسم روٗد۔ رہ گئی رسمِ اذان، روحِ بلالی نہ رہی۔ مگر سُہ روح یُس بانگہِ منٛز اوس ترٛاوان بلال حبشی، سُہ روح چھُ وٕنکیٚس تہِ دُنیاہس اندر۔ سُہ کَمہِ سۭتۍ گوٚو تس حٲصِل؟ از نظرِ جناب رسول۔ ونان سپنہِ ہے لمحہِ بدخشان۔ یتھ کنہِ کُن سُہ آفتاب ترٛایہِ ہے۔ یا رسول اللہ، اکھ نگاہ اَسہِ کُن تہِ اَن۔ اکھ نگاہ ترٛاوَکھ نا، یُتھ سٲنۍ حالتٕے بدلے۔ سٲقی دوٚپُس، اگر نہٕ لایق تتھ نظرِ چھِ، بہٕ پاسہٕ فاطمہ زہرا۔ صلوات۔ پننہِ معجزٕ نما منٛز پرنٲیِن سنگریز، پرنٲیِن۔ پنجے معجزٕ نما منٛز پرنٲیِن سنگریز۔ سنگریز گٔے کنہِ پھٔلۍ۔ وۄنۍ ٹوٹھ نبی ییٚلہِ دستِ مُبارکن منٛز کیٛاہ اوس تُلان؟ کنہِ پھٔلۍ ٲسۍ تُلان۔ یِم کنہِ پھٔلۍ ٲسۍ لا الہ الا اللہ پران۔ کٔنۍ چھےٚ کٔنۍ، کٔنۍ چھےٚ، مگر ییٚلہِ نبی سٕنٛدِس دستِ مُبارکس منٛز چھِ یِوان، یہِ چھُ خۄداے سُنٛد ذٲکِر بنان۔ کٔنۍ چھےٚ بنان خۄداے سٕنٛز، خوٗنہِ جگر چھُ پیش کران۔ وۄنۍ ییٚلہِ یِمن اتھن منٛز حسین آسہِ، سُہ کیٛاہ آسہِ؟ توے اوس ٹوٹھ نبی فخر کران، حسین منی۔ سنی برادری عالم دین مولانا مودودی فرماوان، دپان، یُس یہِ حدیث چھُ، گۄڈٕنیُک بند چھُ یتھ سہل۔ کیٛاہ چھُ گۄڈٕنیُک بند؟ حسین منی، یعنی حسین چھُ میانہِ سۭتۍ۔ یہِ کیٛازِ چھُ سہل؟ دوٚپُن، أسۍ تہِ چھِ رسول سٕنٛدۍ سۭتۍ۔ یہِ ہیٚکہِ سُہ سانہِ خٲطرٕ ؤنِتھ۔ رسول ہیٚکہِ اَسہِ تہِ ؤنِتھ، ہے، تۄہہِ چھُ خۄدایَن میانہِ سۭتۍ ووٚنمُت دیُتمُت۔ دوٚپُن، لہذا یہِ چھُ سہل۔ دوٚپُن، اگر اَسہِ سہل چھُ، سُہ چھُ یہِ، وَأَنَا مِنَ الْحُسَيْنِ، یَس سۭتۍ زَن کائنات چھُ، یَس سۭتۍ زَن آسمان چھُ، یَس سۭتۍ زَن زٔمیٖن چھُ، یَس سۭتۍ زَن عرش چھُ، سُہ رسول وَنان، بہٕ چھُس حسین سٕنٛدِس سۭتۍ۔ دعوت، یہِ چھُ دعوت پھیلتھ تمام دُنیاہس۔ کمہِ خٲطرٕ؟ ؤلِو وٕچھو حسین کس چھِ ونان، حسین کِتھ کٔنۍ چھُ دیٖن باپتھ، انسانیت باپتھ قربٲنی پیش کران۔ خدایا شریٖف چھُ یِہوٚے حسین علیہ السلام، تٔمۍ سٕنٛدٮ۪ن حقیٖقی عزادارن سۭتۍ کر اَسہِ محشوٗر۔ تَوَے ووٚنُن معجزٕ جناب رسول خدا سُنٛد کہِ تسٕنٛدِس دستِ مبارکس منٛز ٲسۍ کَنہِ پھٔلۍ تہِ لا الہ الا اللہ۔ ووٚنُن نا یہِ دُبارٕ سٲری فرماوان، یُس رَٹہِ راس بر جگر، یُس رَٹہِ راس اگر حمایت کٔرِو رسول خدائے نقش قدم رسول۔ صلوات بر محمد۔ یُس رَٹہِ راس بر جگر، کیٛاہ؟ نقشِ قدمِ رسول۔ صلوات بر محمد۔ تَلہٕ ؤنِو سپنہِ زیارت گاہ۔ سُہ سپنہِ زیارت۔ خدایے بخشس اعلیٰ پاے خدا۔ اچھا، یِم کنہِ چھِ ژٹان، اگر تُہۍ تِمن ؤنِو، تُہۍ کِتھ کٔنۍ چھِو کنہِ ژٹان، تِم چھِ دَپان، کنہِ ژٹنس تہِ گژھِ علم آسُن۔ تِم چھِ دَپان، اَتھ چھےٚ کنہِ رگہٕ آسان۔ ییٚلہِ اَسہِ کٔنۍ ژَٹٕنۍ آسہِ، أسۍ چھِ رگ وٕچھان، تاکہِ یُتھ نہٕ یہِ کٔنۍ خراب گژھِ۔ وٕچھ مُصیبت کیٛاہ ووٚن۔ یُس رَٹہِ راس بَر جِگر، دٔچھُن کھووُر گژھنہٕ ورٲے، یُس سیوٚد دِلس منٛز اَنہِ عشقِ رسول خدا تہٕ محبتِ رسول خدا۔ پتہٕ کیٛاہ کرِ؟ نقشِ قدمِ رسول۔ نقشِ قدم کتٮ۪ن وۄنۍ اوٚتام چھِ تسٕے آسمانس پٮ۪ٹھ۔ کیٛاہ؟ آفتاب تہٕ زوٗن۔ دوٚپُن، وۄنۍ اگر ژٕ دِلسٕے منٛز تس جناب سٕنٛدۍ نقشِ قدم وَنکھ، أسۍ دوٚپُس، یہِ چھا مُمکِن؟ دوٚپُن، ہاں، یام تسُنٛد محبت چٲنِس دِلس منٛز یِیہِ، اَتہِ چھُ نقشِ قدمِ نبی بنان۔ سُہ سپنہِ زیارت گاہ، سُہ دِلٕے چھُ بنان کتھ لایق؟ زیارتس لایق۔ کہِ لُکھ چھِ پتہٕ دوٗرِ پٮ۪ٹھ یِوان، دَپان، أمۍ سٕنٛز زیارت کرہو۔ پتہٕ چھِس وَنان، کیٛازِ؟ دَپان، یہِ اوس نا عاشقِ رسولِ خدا، یہِ اوس نا عاشقِ علی مولا۔ یِم زیارتس چھِ گٔمٕتۍ، ییٚلہِ أسۍ مثال کٔرِو تُہۍ، مثال مشہدٕچ، اَتہِ کُس چھُ امام رضا علیہ السلام؟ اَمہِ نٮ۪بر چھِ أمۍ سٕنٛدۍ واریاہ صحابی۔ ییٚلہِ أسۍ زیارت چھِ کران أمِس جناب سٕنٛز، پتہٕ چھِ گژھان ہُمن جاین تہِ۔ کیٛازِ؟ تِم تہِ اَسے اِنسان ٲسۍ۔ تِم کِتھ کٔنۍ بنے اَتھ لایق کہِ أسۍ چھِ گژھان تِمن زیارتس؟ کَمہِ سۭتۍ بنے؟ امام رضا سٕنٛدیو نقشِ قدمو سۭتۍ۔ سُہ سپنہِ زیارت گاہ، ہاں، بخشس اعلیٰ پاے۔ بس تہِ گٔے۔ مےٚ باسان چھِ زٕ مِصرٕ تہٕ تُہُنٛد وقت ختم۔ ژھٕنن ڈٲلِتھ، اکھ زٕ مِصرٕ چھِ مےٚ پَرٕنۍ۔ یہِ چھُ موضوع تہِ ڈٲلتھٕے تہٕ انداز تہِ چھُ اَتھ ڈٲلتھٕے۔ تَوَے چھُس پرٛٮ۪تھ أکِس وَنان، اَتہِ دیان تھاوُن۔ آو یہِ رَژھِ نا برونٛہہ کُن۔ دوٚپُن، اوٚتام اوسَے بہٕ کران کَتھ مدیٖنہ علمٕچ، شہرِ علمٕچ۔ وۄنۍ وَنے کَتھ اَمہِ کہِ دروازٕچ۔ پٔکِو دروازَس کُن۔ ضروٗر تہِ چھُنہٕ گژھان کِہیٖنۍ۔ فرماوان، تٔمی سنگ ریزٕ بار ما، تٔمی سنگ ریزٕ گوہرِ بے بہا کٔرِن گوہرِ بے سپنان تہنٛدِ حُکمہٕ روانو۔ آبِ روانو کَنہِ آبِ کس کُن؟ یس کیٛاہ ونان؟ باب العلم امیر ال، تٔمی سنگریزٕ بارہا۔ أمۍ مولاہن کیٛاہ کَرِ؟ واریاہ لَٹہِ کَرِ۔ کَمہِ پٲٹھۍ؟ کیٛاہ؟ گوہرِ بے بہا، قۭمتی وقتن منٛز تبدیٖل۔ تُہنٛدے حُکمہٕ روانو، کَنہِ آبِ روانو۔ ییٚلہِ حُکُم کرِ ہے، کَنے اوس کیٛاہ بناوان؟ نہر آبٕچ بناوان۔ خصوٗصاً یَتھ گٔژ، یَتھ مِصرَس، یُس نہ بوزان چھُ، داد دِیَم، مےٚ چھُنہٕ ضوٚرَتھ کینٛہہ۔ تُہنٛدِ خانہٕ تھاوِ آباد فاطمہ زہرا۔ فرماوان، کوٚر یہِ، کوٚر یہِ، تُہنٛدِ ویلا نِش ہجرا، تُہنٛدِ ویلا نِش۔ خلاصہ پیوٚو ہجرا، از سما پیوٚو۔ یہِ خبر منٛز قرآن وۄنۍ حق۔ بیٚیہِ زٕ حجر ؤنِو۔ اکھ حجر گوٚو عربی، سۄ گٔے کٔنۍ۔ بیٛاکھ حجر گوٚو کٲشُر، چھُنہ ہوٚر آسان کانٛہہ۔ دَپان، ییٚمۍ کوٚر تسٕنٛدِ وِلایہِ نِش ہجرا، یعنی ییٚمۍ نہٕ ولایت علی مولا مٲج، تس پیوٚو از آسمان ہجرا، تس پیٚیہِ آسمانٕے کٔنۍ، سُہ گوٚو أتھی ؤسۍ نار۔ خۄدایَن دوٚپُس، ژٕ کیٛاہ کران ولایتس اِنکار؟ یُس اِنکار کرِ، تٔمِس چھےٚ نہٕ میٲنِس دربارس منٛز جاے۔ یہ خبر مل کے، مل کے۔ بلند کر صلوات۔ یہ خبر منٛز قرآن۔ وۄنۍ چھِ صدر دَپان، یہِ نہ چھےٚ میٲنۍ کَتھ کینٛہہ، یہِ چھےٚ قرآنَس منٛز۔ وۄنۍ ہَتہِ سبحانو یِمَن یہِ خۄدایَن، ییٚلہِ واقعہ غدیر، حارث بن نعمان فہری ییٚلہِ آو، عرض کوٚرُن، یا رسول اللہ، پانے ؤتھِو۔ مولا، پتہٕ ووٚنُس حارث، ہتا یوٗتاہ وقت گٔے مےٚ سۭتۍ، ژےٚ پرزٕنووُتھ نا؟ وما ينطق عن الهوى إن هو إلا وحي يوحى۔ میٲنۍ اکھ کتھ چھِ وحی آسان۔ یہِ چھُ حُکمِ خۄدا۔ یہِ شخص درٛاو آسمانس کُن کٔرِتھ نظر، دوٚپُن، خۄدایا، اگر یہِ پوٚز چھُ، تس شوٹھس پٮ۪ٹھ کر عذاب نٲزِل۔ عرشہِ وژھ گٔے، قرآنن ووٚن، سأل سائل بعذاب واقع۔ یہِ ووٚن چٲنۍ مرثی نگارن، یہِ خبر ما قرآن وۄنۍ حق۔ وٕچھِو، 14 مصرعہٕ مےٚ تۄہہِ کوٚر، تُہۍ تھٲیِو۔ البتہ لُن لُبابُک اکھ مصرعہٕ بیٚیہِ فرماوان، تُہندُے، یعنی حض داد دِیِو، تُہندُے، علی مولا، تُہندُے خاکِ غلٲمی بےٚ کس، کس؟ اسودس، زٲہِر حجر۔ تَوَے چھُنہٕ اِنسان توٗرۍ کُن چھِ یہِ اوس بڈگامہِ نعت خوان غلام احمد نیازی، تازے گُزریو۔ خدا کٔرِنَس غریقِ بحرِ رحمت۔ تٔمۍ سٕنٛدِ خراج عقیدت خٲطرٕ تٔمۍ سُنٛد یہِ شعر۔ کیٛاہ ووٚنُن؟ دوٚپُن، علی چھُنا لے۔ خدایا، ذِکر آسہِ قبر کٔرۍزٮ۪س پوٗرٕ۔ علی چھُنا کعبُک مولوٗد؟ ہے، زاو نا کعبس منٛز مولا۔ علی ازلے سران معبوٗد۔ دوٚپُن، شرط چھےٚ، گژھ خانہ کعبہ۔ نقٕش چھُ تَتہِ کُن دیوارن منٛز علی چھُنا۔ نبی سٕنٛدٮ۪ن دربارن منٛز، علی چھُنا ماہوارن منٛز، تَوَے چھُنہٕ اِنسان توٗرۍ کُن۔ اگر مومنین وَنن، بیٚیہِ اکھ زٕ کَتھٕ پَرہوس کِنہٕ بس؟ پَرہوس۔ فرماوان، گوٚو دیٖنس سُے تھر۔ علی مولا، سُے تھر گوٚو دیٖنس۔ بُتھ پتھر ترٛٲیِن بُتھِ کِنۍ۔ تٕہنٛزے رایہِ یہِ دوران اوس، دوران اوس راتھ گوٚو۔ صلوات محمد علیہ۔ بس ٲخری کتھ، ٲخری کتھ۔ ییٚلہِ سُہ وسیع پیغمبر، ییٚلہِ سُہ وسیع ممبرس کُن کٔرۍزیو نظر، بر ممبر واز پرِ ہے آس کَمہِ آ گژھان۔ الحان اوس۔ یعنی لوٗکن اوس لحنِ داوودی تہِ مٔشِتھ گژھان، لحنِ علی منٛگاوُن۔ یوٗتاہ شان قدرتی مولا۔ یہِ کیٛاہ آو؟ ؤریُک اوس چھُ جمع۔ اگر ؤریَس برداشت کوٚرُکھ، مگر یہِ کٔرِو انداز، وُنیُک تام کۭژاہ مجلس آسہِ اَسہِ ییٚتہِ پَران، تہٕ اَسہِ کوٗتاہ ماتم اوس آسان کوٚرمُت۔ آز کیٛاہ کوٚر؟ یہِ چھُ مےٚ تہِ نظرن تل، تۄہہِ تہِ نظرن تل۔ وۄنۍ چھُ یَتھ موقعہٕ۔ ؤنِو، یہِ پوٚتُر موج چھےٚ نا مارکن پھیران؟ ییٚتٮ۪تھ چھِ پرٛٮ۪تھ ساتہٕ آسان۔ ییٚتٮ۪تھ چھِ فاطمہ زہرا، پننہِ طرفہٕ دِیِو پُرسہٕ جناب زہرا۔ یا زہرا، أسۍ دِمو ژےٚ تسلی پوٚتُر دٲدِس۔ کیٛازِ سۄ چھِ وَنان، محرم ووتُے نا جِگرو۔ أسۍ مارکن پھیران موٗد۔ ییٚتہِ چھُ ؤنِو، کٔرِو نیرِ نٮ۪بر۔ مےٚ سۭتۍ مےٚ کَتہِ جنتس منٛز قرار یِیہِ۔ پتہٕ ودنس۔ خدایا، نبی سٕنٛز جماعت ٲس ارشاد۔ کیازِ یُس عزادار آسہِ، سُہ چھُ واپس یِوان عزادٲری کرنہِ۔ یُس علی اکبرس پننہِ ذاتہِ یلہٕ کرِ۔ یِمو تہِ زمانو وُچھ خوابس منٛز حسین، تٔمِس وُچھُکھ داغ۔ دوٚپُس، داغا سٲری داغ گٔے بدلے۔ یہِ کُس داغا؟ دوٚپُن، ہے، یہِ چھُ علی اکبرُن داغ۔ توٚتتھ ووت۔ توے چھُ وَنان شیخ جعفر شُشتری، قال اللہ مقامہ، گرا اوس دِوان اکھ اَتھٕ زٔمیٖنَس، گرا اوس دِوان بیٛاکھ اَتھٕ زٔمیٖنَس۔ مگر ووت نہٕ شامَس پٮ۪ٹھ۔ یِژٕے ہٕنٛز بہٕ وَنہٕ، یِژٕے ہٕنٛز۔ کھتون پنُن یوسف برونٛہہ کَنہِ کُس علی اکبر؟ کیٛاہ دوٚپُن؟ اکبر اوسُم۔ من یصح مخلوق۔ ہے پوٚترا، سُہ مول آسہِ ہا ژےٚ ہیوٗ جوان قبر کھڑا۔ بہٕ آسہٕ ہا مول یا بُنیّ، ژےٚ پتہ خواب یتھ دُنیاہس، ژےٚ پتہ بلاے یتھ دُنیاہس۔ ییٚلہِ یہِ مرثی پٔر امام حسینن، تُہۍ پرٛٲرِو۔ میون مٲنۍزیو، پرٛٲرۍزیو، بہٕ وٕچھِ یورٕ کِژھ آواز۔ شاہ اکبر باب صٲبٕنۍ۔ علی اکبرس چھُ اَنجیٖر نٲلۍ سیٖنس منٛز۔ مگر ییٚلہِ باب وُچھُن ودان، اَمہِ ساتہٕ مُژرٮ۪ن چشم۔ بس ژٕ کیٛازِ ودان بابا؟ اَدٕ وۄتھو چشمو لوگُن وَدُن تہٕ اَدٕ وَدُن۔ یورٕ چھُ وَدان مول، یورٕ چھُ وَدان اولاد۔ نہ چھُ گژھان اولادَس برداشت مول وَدِ، نہ چھُ گژھان مٲلِس برداشت اولاد وَدِ۔ اَتہِ کیٛاہ گوٚو؟ امام حسینٕے کوٚر گۄڈٕ کَتھ۔ ییٚلہِ علی اکبر وُچھُن وَدان، کَتھ کیٛاہ کَرن؟ کَتھ کیٛاہ کَرن؟ بس یقیٖن تِم یُس ییٚتٮ۪تھ آسہِ، اَتھ کَتھِ کَرن نیرِ گژھان تَس یِوان۔ میٲنۍ موج۔ پتہٕ ودان ودان نیرُن نا ییٚتہِ مارکہِ۔ بلاے، بلاے، پوٚتُر اَمارَس، ودان اوس منٛزگار۔ تِلہٕ ماجن چھا انت زمزم والصفا يا فؤاد المصطفى، يا ثمر قلبي.